بسم الله الرحمن الرحيم. الدرس الواحد والعشرون. أقوهم درس. أت أندر شيء. يعني بتوي سيكون مشان شيء كي ماضي. باتنا مزارع. هل كشي درس تي؟ حامد خرج من البيت. حامد دراو خرج شماجي من البيت غر پر دراو صباحن کر صبح سی صباحن چی ونس پاس کنی کیا شو اینی اتونا اس ظرف زمان اینی کم سات گئی کن واقع کت وقت سندر گئی کن واقع تا تاتونا اس ظرف زمان تا یا ہی کہ اس کن سات ظرف المکان اینی یہ کہ اس کن سات جائے پھر شان چھ پھاو کا تہ تہ تا اس اتونا دنمنی پتہ المفعول فيه تا مفعول فيه یا وین توس پت امیک زجوز چھ ظرف زمان بے ظرف مکان کیونکہ شسا منصوب یعنی اسا زبر اش وشان اگن تا حامد خرج من البيت صباحا اس منصوب ونا چھ اس ہمیش منصوب زبر شن ضروری زبر پت کی انشاءاللہ تو تے برفن فکر فلحال ویٹ پوچھ پوچھ طرح فکر زبر وصل الى المدرسة في الميعاد بیس ووتی وصل پہنچا ووتی مدرسة ستوین في الميعاد مقرر وقت سمس رجع حامد الى البيت زهرا واپس سا آو حامد گرکن زهرا کر زور کے دوپر کے وقت ووقف بالباب یہ زهرا چھتن کیا یعنی المفعول فيه ووقف بالباب ٹھہراوی درواز پہ ہوا ترک الباب این کیا لوئی ٹھوک دروازس ترک سعاد سمعت ترک الباب سعاد اس منسوخ ناو سعادن بوز درواز کیا تاسرا ہرا بوز دن ترکن یعنی یہ کھٹکھٹا چھ آسان پھا قربت سعاد من الباب قریب گئی سعاد کت دروازس وفتحت ہو بے کھول امی یعنی درواز حامد وصل الى الحجرت حامد ووت کوکن کمرس کن اس پٹ ہوئی زن یعنی وصل چھو یہ فعل وقف چھو اس وشان اس سلاسی شم یم فعل وجد چھو ورد چھو امن مت وضع یم پھیل چھو کسی وچھان یم ان وچ اتمنس اتمنس وچھان اس کی اس گڈن کوئی حرف چھ یہ حرف اللہ سو کچھ چھ واو کیا اس حرف اللہ تم زن حروف اللہ چھ سو کیا چھ واو الف ب یا یم تر یا تندر وچھان چھ کہ اس یا چھ کس گڈنتی حرف اللہ واو اتھ فعلس چھ ونن کہ مثال یعنی اتھ حرفس ناو اتھ فعلس امہ قسم کس یوان تھاو ناو کیا چھ اتھ حرف اللہ چھ بتھ کنی اتھ کیا ونو مثال مگر اتھ ونا پتہ چھ کہ حرف اللہ چھ گڈنک واو اتھ ونا مثال واوی یعنی اتھ چھ گڈنتھ گڈنک حرف کیا چھ یعنی واو یہ انشاء اللہ برو کن مگر فی الحال تو سوچس من یاد فی الحال چھ سلاسی فعل تری حرفی مگر اتھ چھ بتھ گڈنک حرف کیا چھ واو اتھ منز وچھان اس اکثر یتن چھ کتھ یہ اکثر یعنی ہمیشہ نہ کینہہ کہ یس زن مضارع امیک یوان چھ تتھ منز چھنہ یہ واو ظٲہر گژھان کنہ ساتہ گژھہ تتھ آسہ وجہ مثلاً وجلا
تو چھ فیل ات مز چھ تھی معاملہ مگر ات بن یو جل تھی پنس وقت پہ وجہ یہ آو فی الحال آو یت مز تو مگر وچن چھ ونس یہ کہ اس فی الحال یتن اون مے وون توے غالب اکثر چھ مز یہ کہ اس واو چھ سات مظاہرہ ونان چھ ات فیل تات مز چھ واو ظاہر گسان کہین مثلاً وسالہ یت اندر وچان چھ اس مظاہرہ یسلو تمہ مطلب گو واو یہ سہ آو نہ واقف یقیف وجد یجد ورد یرد وضع یضع گئی اکت ات بارس مز پتہ ام پتہ یم سات بناو امیک امر یم سات بناو امیک امر یعنی یہ زن یہ القرات الواضحہ ات اندر وچان چھو تھی کہ وان ام یعنی ام ہند مثال فعل یت اندر مثال واو یت زن واو بتر گڈنک یہ امم فعل ونم یت مز گو امس مقصد کہ ات متعلق ہچ کہ کت پہ بن امیک مظاہرہ کت پہ بن امیک امر وسالا وہ ہو ووت یعنی وہ پہنچا امہ پتہ وچان چھ اس تصلو تو پہنچتا ہے اش بناونا امر امہ پہ امرس مز کیا گوڈنیتھ کران سلاسس ترے روپیہ پہلس گوڈنیتھ چھ حرف مظاہرہ ژٹان یم سا حرف مظاہرہ ژوٹ اس بیس اس پتہ کن دیوان کیا جازس ات کیا بنیو سل تہ پہ کن یاد اس رلان یور حمزہ ام موجود تک اس پھرت ہکان کھین تک گوڈنکی حرف کیا جزم بول تک گوڈنکی حرف جزم بول مثلاً جلسا یا جلیسو یا تاجلیسو پتہ گی تک مظاہرہ ژٹان تک جیمس گوڈنی جزم پرو کیا سہ کت پہ پہ سہ ہاں پہ پھرت تمہیں موجود اس تراوان حمزہ اس یور ام موجود تاکہ اس ہو یہ پھرت مگر چونکہ یت مزہ معاملہ گھن کھین یت مز وچان یت مز سی ہاں پھر سل ات حمزہ رلان کھانا ضرورت ات حمزہ رلان کھین گو تمہ سات بنیا تیل سل سل گو پہنچ سی امر اتھ پہ واقفہ تقیف کف کف گو ٹھہر سا کف کیا گو ٹھہر گو تر اندر تی گو تی یعنی اس وچان کیا یہ ہاں سی پھرت ات اندر اس بتھ حمزہ رلان کھانا ضرورت امر امر وز کھین گو یہ ات مز اہم کت یس زن امی فعل یت مز استعمال ام قسم کر اتھے پہ وضع اس نے رکھا یزا او تزا او پتہ کیا بن امر ات تیل زاخ سی یعنی ات یعنی ات سی پہ کن جزم بت مظاہرہ ژوٹ ات حمزہ کر رلان کھین گو زاخ گو رکھ یتن وچان چھو تھی ام قسم اتھے پہ انی ام فعل حامد وصل الى الحجره حامد ووت کمرس نہیں و خلع اللباس بیس کوڑ ام کیا لباس خلع گو اتارا یعنی والن کان چیز چھن ترت ات پہ زن وچان اس زن کنو تہ نازلس اندر عمر رضی اللہ عنہ ونان آوس و نخلع و نترک من یفجرک و نخلع اس کٹھ ثنا یعنی تس کٹھ مراد گو نال ثنا کٹھ تس سر کھان لیزان کی مائن یا جرکا اس چی نفرمنی گئی گو یعنی یہ امی اعتبار یتن و خلع اللباس تو کوڑ ام لباس و لبسا لباسا آخر بی لوگ ام لبسا یلبس یہ اس لبسا فعل کن سات گسان کم یم سات کان فعل آسی ات فعلس اگر مظاہرہ مختلف یون وزنن پہ مانا گسان مختلف مثلاً لبسا یم سات سی ونو یلبس امی مطلب گو لبسا یلبس گو اس نے پہنا وہ پہنتا ہے پا
پلو لاگو. اگر وہ مضارع آسی یلبسو، تمیک مطلب کیا گو؟ گڑبڑ کرن، رلاون. ییم سات یت آسی کیا؟ یلبسو چھا کن نا تبش والذین آمنوا ولم یلبسوا ایمانهم بظلم. تچن یلبسو کی ولم یلبسوا، یمون آش رلومت یعنی ات کیا ظلم، یعنی شرک آش نہ ایمان سے رلومت کی. گو یتن چھ چھ توے کی ایم سات کن سات چھ ممکن کن فعلس گژھ مضارع مختلف وزنس پہ مگر معنی ہیک ایسی مختلف مگر ضروری چھ کی، یعنی کن سات ہیک ایسی دنونی کن معنی تھی حالانکہ مشترک معنی چھ من موجود. لما تلبسونا، تھی کیا کران التباس گڑبڑ. گڑبڑ مراد گو حقس لاگن باطلک لباس، باطلس لاگن حقک لباس، یعنی گڑبڑ کر یعنی لباس معنی دنونی من مگر معنی سکان چھنا مختلف گھت. گو تین لبسا یا لباسو، یم سات یا لباسو وچھو مراد کیا چھ لباس لاگن پلو لاگن. یم سات یا لبسو تمیک مطلب کیا گو گڑبڑ کر یعنی اور یور خلق ملت کر. توے ونان اکثر تلبیس ابلیس، یعنی ابلیس ہسا کور ات کیا خلق مل. یتن وچان کہ یتن ولبسا لباسا آخر، تو لوگ ان بیاکھ لباس آخر آخرو، یہ چھ اتھ ونی آخر یس چھ آخرو، یہ گو مراد دوسرا بیاکھ. ٹھیک، اگر آخرو آس گو آخری، یہ چھا کتھ یوان تہ سمجھ آخر تو آخر من چھ معنس فرق. آخر گو بیاکھ، آخر گو لاسٹ یعنی پت پچھلا. نظر حامد، حامد سن نظر یس چھ اشتن مزا مضاف الی، نظر حامد حامد سن نظر. وقع على المكتب، پی ہسا ام سن نظر کت پہ میزس پہ. وجد علیہ رسالتن، پو ہسا وجد گو پایا، وجد علیہ رسالتن ام پو اتھ پہ یعنی ٹیبلس پہ پو ام رسالتن چٹھ. وردت الرسالت، ورد گو آیا پڑیش ونان کشرس مز تہ ورت وردات، یعنی مراد کیا چھ ین والی مسائل آسان چھ. وردت الرسالت، آمت اس چٹھ من القریت گام پہ. اخذ حامد تلک الرسالہ، رٹ حامدن سہ چٹھ. وقرأها، تو پرن سہ. ووضعها، بیٚیہِ تھٲوٕن سہ فی الجیب، کتھ اندر چندس اندر. گوٚو یہِ چھُ اوٚتُے یعنی وٕچھ اسہِ کہِ اتھ اندر یہِ چھُ تھاوُن یاد، یعنی یُس یہِ امہِ قٕسمُک فعل آسہِ، یُس یہِ مِثال تہٕ مِثالہِ واوی یُس اسہِ وٕچھ، اتھ کمہِ اعتبار چھُ امر بنان، تہٕ تہِ وٕچھ اسہِ انشاء اللہ اتھ اندر، تہٕ وٕچھو انشاء اللہ برونٛہہ کُن پتہٕ تۄہہِ.